أعوذ بالله من الشيطان۔ چلو۔ مرحوم مغفور۔ ثواب الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، كذلك الله ربنا، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بيننا وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. بر محمد وآل محمد صلوات. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا حول ولا قوة إلا بالله العلي العظيم. نحمده ونستعينه ونستغفره ونشكره ونؤمن به ونستهديه ونستنصره ونتوسل إليه ونتوكل عليه ونصلي ونسلم على خيرته في خلقه، حافظ سره ومبلغ رسالاته، سيدنا ونبينا وطبيب قلوبنا وشفيع ذنوبنا وحبيب إلهنا أبو القاسم مصطفى محمد وعلى آله الطيبين الطاهرين المعصومين المظلومين المنتجبين الهداة المهديين، ولا سيما بقية الله في الأرضين، روحي وأرواح العالمين لتراب مقدمه الفداء، ولعنة على أعدائهم أعداء الله أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم انطقني بالهدى وألهمني التقوى ووفقني للتي هي أزكى واستعملني بما هو أرضاه. اللهم رحمتك ومغفرتك ورضوانك على المتمسكين بولاية أمير المؤمنين ومحبه سيما من الحاضرين. قال الله تبارك وتعالى في محكم كتابه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. برای تعجیل در فرج امام زمان ثواب صلوات. یِتھ پٲٹھۍ مےٚ خطبہ جمعہس منٛز تہِ وضاحت کٔر، یِم کینٛہہ فرصت غنیمت زٲنِتھ بیٚیہِ شخصیت جناب زہرا سلام اللہ علیہس پٮ۪ٹھ کرو کینٛہہ تذکرٕ۔ چوٗنٛکہِ ہوا تہِ چھےٚ سرد، وقت تہِ چھُ، از دۄہ چھُ لۄکُٹ تہِ، تَمیُک خیال تھٲیِتھ کرٕ بہٕ سٮ۪ٹھاہ اختصار سان جناب زہرا سلام اللہ علیہا سٕنٛدِس خدمتس خراج تحسین پیش، تاکہ ییٚتٮ۪تھ سَمُن، تٔمِس حضرت سٕنٛز ذِکر گژھٕنۍ، سانہِ خٲطرٕ تٔمِس نسبت معرفتس منٛز اضافہٕ گژھنُک باعث بنہِ۔ تِمن نسبت سانٮ۪ن دِلن منٛز محبتس ہُرٮ۪ر گژھِ، انشاءاللہ، ییٚمہِ مجلس ہٕنٛدِ برکت۔ جناب زہرا سلام اللہ علیہا، یۄس سۄ فرزند جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز چھِ کہِ ییٚمِس پروردگار عالمن کوثرُک خطاب دیُت۔ جناب زہرا سلام اللہ علیہس نسبت کوثر آسُن چھُنہٕ محدوٗد صرف أتھۍ تانۍ کہِ سۄ چھےٚ صاحبِ اولاد، ام الائمہ چھےٚ، امامن ہٕنٛز موج۔ تٔمۍ سٕنٛز نسل چھےٚ کرۂ ارضس پٮ۪ٹھ بحال تہٕ باقٕے، بلکہِ تٔمۍ سُنٛد کوثر آسُن چھُ واریاہو نسبتو ثٲبت۔ خودی جناب زہرا سلام اللہ علیہا ہٕنٛز خلقت، تِمن ہُنٛد وجود مقدس، کوثر تِہُنٛد شافیہ آسنہٕ کہِ شکلہِ منٛز، کہِ یۄس خدایس نِش سُہ مقام منزلت وجہ چھُ تھاوان کہِ اسہِ ہِوٮ۪ن گۄناہ گارن ہیٚکہِ شفاعت کٔرِتھ۔ جناب زہرا کوثر اتھ شکلہِ منٛز کہِ مُشکِلن حل کرن واجِنۍ، مُشکِل کُشٲیی کرن واجِنۍ، بلکہِ رِوایتن منٛز چھُ کہِ امام معصوم پانہٕ ییٚلہِ مُشکِلن منٛز ٲسۍ یِوان، مریض ٲسۍ سپدان، تِم ٲسۍ پننہِ دِدِ جناب زہرا سلام اللہ علیہس کُن توسل کران۔ جناب زہرا سلام اللہ علیہا، آوازِ بلند صلوات۔ خلقت و آفرینش جناب فاطمہ زہرا سلام اللہ علیہس متعلق ارشاد مقدس رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، خلق نور فاطمة قبل أن يخلق الأرض والسماء۔ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان کہِ نوٗرِ فاطمہ آو تمہِ ساتہٕ خلق کرنہٕ، ییٚمہِ ساتہٕ کہِ وُنہِ نہ زٔمیٖن ٲس خلق گٔمٕژ، نہ اوس آسمان خلق گوٚمُت۔ فقال بعض الناس، کینٛژو کوٚر سوال در خدمت رسول اللہ صلی اللہ علیہ وآلہ وسلم، یا نبی اللہ، فلیست ہی انسیہ؟ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، کیٛاہ فاطمہ چھےٚ تیٚلہِ انسان؟ سۄ چھےٚ از جنس انسان تیٚلہِ کینٛہہ؟ رسول اللہ صلی اللہ علیہ وآلہ وسلم اتھ سوالس جواب دِوان، فقال فاطمة حوراء انسیہ۔ فرماوان رسول اللہ صلی اللہ علیہ وآلہ وسلم، فاطمہ چھِ حور انسانن ہٕنٛدِ شکلہِ منٛز۔ یعنی خلقت فاطمہ زہرا تہِ چھےٚ ممتاز۔ جناب زہرا سلام اللہ علیہا چھِ پننِس خلقتس منٛز امتیاز تھاوان۔ چونکہ یہِ حقیقت، یہِ پوٚز تمام معصومیٖنن ہٕنٛدِ خٲطرٕ چھُ کہ برکت تِہنٛدِ وجوٗدٕکۍ چھِنہٕ محدوٗد صرف یتھ عالمہٕ خٲطرٕ کینٛہہ۔ تِہُنٛد فیض خدایس سۭتۍ اتصال چھُنہٕ محدوٗد صرف یتھ دُنیاہس خٲطرٕ کینٛہہ، بلکہ تِہنٛدِ وجوٗدِ اقدس سۭتۍ، تِہنٛدِ عالمِ ہستی منٛز آسنہٕ سۭتۍ تمام عالمیٖنن پٮ۪ٹھ چھُ خدایہِ سٕنٛز برکت تِہنٛدِ وجوٗدٕ سۭتۍ نٲزِل گژھان۔ تمام عالمیٖنن منٛز چھُ فیض خدا تِہنٛدِ وجوٗدٕ سۭتۍ منتقل گژھان۔ یِہُنٛد وجوٗد چاہے بہشت آسہِ، بہشتس چھُ منور کران، چاہے آخرت آسہِ، آخرتس چھُ منور کران، چاہے برزخ آسہِ، برزخس چھُ منور کران، چاہے عالمِ ملکوت آسہِ، عالمِ ملکوتس چھُ نورانی کران۔ تمام عالمیٖنن منٛز چھُ وجوٗدِ اقدس معصومیٖن علیہم السلام بابرکت، پُرفیض۔ بیٚیِس جایہِ فرماوان، لما خلق الله الجنة خلقها من نور وجهه۔ چھُ عظمت معصوم، عظمت جناب زہرا سلام اللہ علیہا، تمیُک انداز لگاوُن امہِ حدیث مبارکہٕ سۭتۍ سانہِ خٲطرٕ سٮ۪ٹھاہ آسان گژھِ۔ فرماوان چھِ، لما خلق الله الجنة خلقها من نور وجهه۔ خدایَن ییٚمہِ ساتہٕ جنت خلق کوٚر، جنت کوٚرُن پننہِ نوٗرِ وجہ سۭتۍ خلق، یعنی بٕتھِ کہِ نوٗرِ سۭتۍ، خدایہِ سٕنٛدِ نوٗرٕ سۭتۍ کوٚرُن جنت خلق۔ خدایَن پننہِ وجہ کہِ نوٗرٕ سۭتۍ۔ یِم چھِ اصطلاح، قرآنس منٛز تہِ چھِ یِتھ پٲٹھۍ آمُت۔ کُنہِ جایہِ خدایس متعلق اگر ید اللہ فوق ایدیہم، تمیُک مطلب گوٚو نہٕ خدایس چھُ اتھٕ، بلکہِ امیُک مطلب چھُ خدایہِ سٕنٛز قۄدرت چھِ پرٛٮ۪تھ قۄدرتس پٮ۪ٹھ۔ خدایہِ سُنٛد طاقت چھُ پرٛٮ۪تھ طاقتہٕ کھۄتہٕ وسیع۔ ییٚتٮ۪تھ تہِ وجہ خدا، یعنی خدایَن پننہِ نوٗرٕ سۭتۍ کوٚر جنت خلق۔ ثم اخذ ذلك النور، تمہِ پتہٕ تُلُن یہِ نوٗر، فقذفه فاصابني ثلث نوره۔ ییٚمہِ پننہِ نوٗرٕ سۭتۍ جنت خلق کوٚرُن، بہشت خلق کوٚرُن، سُہ نوٗر تُلُن، چھٔکرووُن، تمہِ منٛزٕ اکھ ثلث میٲنِس حصس منٛز آو۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان، تمہِ نوٗرُک اکھ ثلث میٲنِس حصس منٛز آو۔ واصاب فاطمة ثلث نوره، بیاکھ ثلث میانہِ دختر، میانہِ عزیز کورِ جناب فاطمہ زہرا، تٔمۍ سٕنٛدِس حصس منٛز آو۔ خدایہِ سٕنٛدِ نوٗرُک اکھ ثلث، ترٛیٚیِم حصہٕ رسالت مآب صلی اللہ علیہ وآلہ وسلم سٕنٛدِس حصس منٛز آو۔ بیٛاکھ ثلث یہِ جناب فاطمہ سلام اللہ علیہا تٔمۍ سٕنٛدِس حصس منٛز آو۔ تتہِ بچیو بیٛاکھ ثلث، تتھ متعلق فرماوان، "وأصاب عليا وأهل بيته ثلث نوره"، ترٛیٚیِم ثلث یُس امہِ نوٗر منٛز بچیو، سُہ آو جناب مرتضیٰ علیہ السلام تہٕ ائمہ معصومین علیہم السلام سٕنٛدٮ۪ن حصس منٛز۔ فمن أصابه من ذلك النور، ییٚمہِ سٕنٛدِس، یُس اتھ نوٗرس سۭتۍ پیوست گژھِ، ییٚمِس یہِ نوٗر حٲصِل گژھِ، اهتدى إلى ولاية آل محمد، سُہ ہیٚکہِ صرف امہِ شکلہِ منٛز گٔژھِتھ۔ تمِچ وتھ چھس یِہے کہِ ولایت آل محمد کرِ قبوٗل۔ ہدایت گژھٮ۪س، لمہِ کوٗچ کرِ، تلاش کرِ، بڑِ، قدم بڑایہِ، ولایت اہل بیت علیہم السلامس کُن، تٔمِس یہِ نوٗر حٲصِل گژھِ۔ ومن لم يصبه من ذلك النور ضل عن ولاية آل محمد۔ زانُن گژھِ، ییٚمِس نِش نہٕ یہِ نوٗر واتہِ، ییٚمِس پٮ۪ٹھ نہٕ امہِ نوٗرُک کانٛہہ اثر آسہِ، سُہ آسہِ سُہ یُس دوٗریومُت آسہِ ولایت آل محمد نِش۔ ولا ژٕ ییٚلہِ از پگاہ مرکھ، ژٕ کیٛاہ کرکھ؟ ولا ژٕ ییٚلہِ از پگاہ مرکھ، ژٕ کیٛاہ کرکھ؟ اگر ژٕ رٕژ عمل کرکھ، ژٕ ما مرکھ؟ اگر ژٕ رٕژ عمل کرکھ، ژٕ ما مرکھ؟ پُلے صراط ییٚلہِ وٕچھکھ، یہِ نا ڈرکھ؟ پُلے صراط ییٚلہِ وٕچھکھ، یہِ نا ڈرکھ؟ یُتھُے ژٕ یا علی پرکھ، سیوٚدُے ترکھ۔ دعہِ کرکھ خانہٕ پادشاہ حضرت علی مرتضیٰ علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ یہِ چھِ خلقت جناب زہرا سلام اللہ۔ وۄنۍ کرٕ بہٕ عرض، مقام شفاعت کیٛاہ چھُ جناب فاطمہ زہرا سلام اللہ علیہ؟ حدیثس منٛز چھُ، اکہِ دۄہ جناب سلمان فارسیَن کوٚر عرض در خدمت رسالت مآب صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ، تۄہہِ چھُ خدایہِ سُنٛد قسم کہِ مےٚ ؤنِو عظمت فاطمہ زہرا کیٛاہ چھِ؟ روزِ قیامت کِتھ پٲٹھۍ پرزناوون أسۍ جناب زہرا سلام اللہ علیہا؟ کیٛاہ مقام آسہِ جناب زہرا سلام اللہ علیہا ہُنٛد روزِ قیامت؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ تبسم کران، مسکراوان، تمہِ پتہٕ سلمانس جواب دِوان، سلمان بوز، خدایہِ سُنٛد چھُم قسم، ییٚمہِ سٕنٛدِس دستِ قدرتس منٛز میون زُو چھُ، روزِ قیامت جنتہٕ کیو اوٗنٹو منٛزٕ أکِس اوٗنٹس آسہِ جناب زہرا سلام اللہ علیہا سوار۔ اکہِ طرفہٕ آسٮ۪س جبرائیل، بیٚیہِ طرفہٕ آسہِ میکائیل أمِس جنتہٕ کِس اوٗنٹس پکناوان۔ برونٛہہ برونٛہہ آسٮ۪س شاہی ولایت حضرت امیر المومنین علی ابن ابی طالب علیہ السلام پکان۔ اتھ اوٗنٹس، اتھ ناقس پتہٕ پتہٕ آسن حسنین علیہم السلام پکان۔ یہِ اوٗنٹ ییٚمہِ ساتہٕ صراطس نِش واتہِ، جناب زہرا سلام اللہ علیہا کرِ خدایس درخواست۔ خدایس دپہِ، خدایا، مےٚ چھِ درخواست چٲنِس بارگاہس منٛز، مےٚ چھُ عرض چٲنِس بارگاہس منٛز۔ فرماوان، اسألک ان لا تعذب محبی و محب عترتی بالنار۔ خدایس کرِ سوال، خدایس کرِ عرض، خدایا، سوال چھسے دِوان، درخواست چھسے کران کہِ میانٮ۪ن محبن تہٕ میانہِ عترت کٮ۪ن محبن کٔرزِ نہٕ عذاب۔ فیوحی اللہ الیہا، خدایہِ سُنٛد وحی گژھِ جناب فاطمہ زہرا سلام اللہ علیہا، وعزتی وجلالی وارتفاع مکانی۔ خدا ونٮ۪س، قسم چھُم پننہِ عزتُک، پننہِ جلالُک، پننہِ امہِ تھدِ مکانُک، لقد آلیت علی نفسی من قبل ان اخلق السماوات والارض بآلاف عام۔ پننہِ عزتُک، پننہِ جلالُک، پننہِ تھدِ مکانُک چھُم قسم کہِ مےٚ چھُ پننِس نفسس پٮ۪ٹھ، پننِس پانس پٮ۪ٹھ یہِ وٲجِب قرار دیُتمُت۔ 2000 ؤری برونٛہہ کہِ مےٚ آسمان تہٕ زٔمیٖن خلق کٔر، کیٛاہ؟ ان لا اعذب محبک و محبی عترتک بالنار، کہِ بہٕ چانٮ۪ن محبن تہٕ چانٮ۪ن عترت کٮ۪ن محبن کرٕ نہٕ نارِ جہنم سۭتۍ عذاب۔ یہِ چھُ مقام شفاعت جناب فاطمۃ الزہرا سلام اللہ علیہا۔ خدایس طلب تہِ کران، خدایس سوال تہِ کران۔ تُہۍ کٔرِو انداز خدایہِ سُنٛد اتھ مقام زہراہس کیٛاہ چھُ عزت بخشان۔ زہرا سُنٛد سوال کرُن، خدایہِ سُنٛد ونُن کہِ ییٚمہِ ساتہٕ مےٚ زٔمیٖن تہٕ آسمان خلق کٔر، تمہِ برونٛہہ 2000 ؤری چھُ مےٚ پننہِ خٲطرٕ وٲجِب دیُتمُت کہِ چانٮ۪ن محبن، چانہِ عترت کٮ۪ن محبن، چانٮ۪ن شیعن، چٲنِس خانوادُک محبت تھاون والٮ۪ن، اہل بیتن سۭتۍ مودت تھاون والٮ۪ن کرٕ نہٕ بہٕ عذاب۔ محبتُک مقام اسہِ آیہِ مودتس منٛز تہِ چھُ نظرِ گژھان کہِ اجرِ رسالت قرار چھُ دِوان مودت فی القربیٰ۔ ییٚلہِ خدایَن پانہٕ قرار دیُت اجرِ رسالت، محبت کرُن جناب زہرا سلام اللہ علیہس، تمیُک عوض تہِ خدا یی دِوان کہِ تِمن چھُ نارِ جہنم نِش نجات دِوان۔ دوٚیمِس أکِس رِوایتس منٛز فرماوان، روزِ قیامتُک دۄہ جناب زہرا سلام اللہ علیہا سۄ قمیٖض ہٮ۪تھ یِیہِ، یتھ قمیٖضہِ خوٗنہِ امام حسین علیہ السلام سۭتۍ خضاب آسہِ گوٚمُت۔ سۄ قمیٖض ہٮ۪تھ میدانِ محشرس منٛز یِیہِ، خدایس عرض کرِ، خدایا، ژٕ چھُکھ جبار تہٕ عادل۔ پننہِ عدالتُک چھُے قسم، یِمو میٲنِس حسین سُنٛد خوٗنہِ ناحق ہور، تِمن ہے میون انتقام۔ جناب زہرا سلام اللہ علیہا خدایس درخواست کرِ، درخواست کرِ ودن والٮ۪ن متعلق کہِ یِم میٲنِس فرزندس امام حسین علیہ السلامس پٮ۪ٹھ ودان چھِ، تِہنٛزِ شفاعت متعلق درخواست کرٮ۪س۔ اللہم اشفعنی فی من بکا علی مصیبتہ۔ خدایا، تِمن ودن والٮ۪ن کر شفاعت، تِمن چھَس بہٕ شفاعت کران، ژٕ بخشُکھ تِمن ودن والٮ۪ن یِم میٲنِس گوٚبرس امام حسین علیہ السلام سٕنٛدِس مصیبتس منٛز ودان چھِ۔ یہِ شفاعت کرنہٕ سۭتۍ امام حسین علیہ السلام سٕنٛدٮ۪ن ودن والٮ۪ن بخشہِ پروردگار عالم۔ جناب زہرا سلام اللہ علیہا حجت خدا تہِ چھِ، حجتیت چھس خدایہِ سٕنٛدِ طرفہٕ۔ فرماوان رسول اللہ صلی اللہ علیہ وآلہ وسلم، إن الله جعل عليا وزوجته وأبناءه حجج الله على خلقه۔ سون ٹوٹھ نبی صلی اللہ علیہ وآلہ وسلم فرموو کہ خداین چھُ علی بیٚیہِ تٔمۍ سٕنٛز ہمسر، یعنی جناب زہرا سلام اللہ علیہا، بیٚیہِ تٔمۍ سٕنٛدۍ اولاد تمام مخلوقاتن پٮ۪ٹھ پننہِ طرفہٕ حجت قرار دِتمٕتۍ۔ وهم أبواب العلم في أمتي، یِمے چھِ علمٕکۍ دروازٕ اُمتن خٲطرٕ۔ من اهتدى بهم هدي إلى صراط مستقيم، یِمن یِم ہدایت کرن، تِمے گژھن ہدایت صراط المستقیمس۔ لہذا مقام جناب زہرا سلام اللہ علیہا ہر لحاظ کوثر، خیر أمۍ سٕنٛدِس شفاعتس منٛز فراوان چھُ۔ یِتھے پٲٹھۍ جناب زہرا سلام اللہ علیہا سٕنٛز بیٛاکھ خصوٗصیت چھِ کہِ محدثہ چھِ۔ محدثہ، اتھ پٮ۪ٹھ سُنین تہٕ شیعن اتفاق چھُ کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ تہِ ٲسۍ ملائک حبوط کران تہٕ خدایہِ سُنٛد پیغام تِمن تام واتناوان، یِمن محدث یا محدثہ ونان چھِ۔ اسہِ نزدیٖک تہِ یہِ اعتقاد چھُ کہِ حضرت جبرائیل بعد رحلت پیغمبر صلی اللہ علیہ وآلہ وسلم ٲسۍ حبوط کران در خدمت جناب زہرا سلام اللہ علیہا۔ محدث آسنس منٛز یا وحی، اتھ منٛز چھِ یہِ فرق۔ المحدث يسمع الصوت ولا يرى شيئا۔ محدثس منٛز تہٕ وحی سپدنس منٛز چھُ یہِ فرق کہِ محدث چھُ صرف بوٗزِتھ ہٮ۪کان، مگر ییٚمِس پٮ۪ٹھ وحی گژھِ سُہ چھُ ہٮ۪کان وٕچھِتھ۔ مگر جناب زہرا محدثہ ٲس۔ امام جعفر صادق علیہ السلام فرماوان، فاطمة بنت رسول الله صلى الله عليه وآله وسلم كانت محدثة۔ محدثہ ٲس جناب زہرا سلام اللہ علیہا، ولم تكن نبية، نبی ٲس نہٕ کینٛہہ، کانٛہہ دیٖن ٲس نہٕ انان کینٛہہ، بلکہِ جناب جبرائیل اوس خدایہِ سُنٛد پیغام محدثہ آسنہٕ کہِ شکلہِ منٛز تٔمِس تام واتناوان۔ إنما سميت فاطمة محدثة لأن الملائكة كانت تهبط من السماء فتناديها كما تنادي مريم بنت عمران۔ یِتھے پٲٹھۍ ٲسۍ ملائک یِوان جناب زہرا سلام اللہ علیہس نِش، یِتھ پٲٹھۍ تِم جناب مریم سٕنٛدِس خدمتس منٛز یِوان ٲسۍ۔ یہِ چھُ مقام صحیفہ فاطمہ، چھِ سۄے کِتاب یۄس قلم بند کٔر حضرت علی ابن ابی طالب علیہ السلامن۔ سۄ ٲس یِہوٚے یۄس گفتار حضرت جبرائیل تہٕ حضرت فاطمہ سلام اللہ علیہس درمیان سپدان اوس۔ سُہ قلم بند کٔرِتھ تٔتھۍ کِتابہِ چھِ صحیفہ فاطمہ ونان، یُس امانت امامت منٛزٕ اکھ امانت چھُ تہٕ وٕنکیٚس سٲنِس وقتہٕ کِس امامس، امام زمان عجل اللہ فرجہ شریفس نِش موجود چھِ۔ اللهم صل على بیٛاکھ اکھ پہلو چھُ جناب زہرا سلام اللہ علیہا سُنٛد تٔمِس سۭتۍ محبت، حُبِ فاطمہ آسُن۔ کیازِ تقاضے قرآن چھُ، اجرِ رسالت دیُتُن قرار مودت فی القربیٰ۔ قربیٰ تہِ چھُ صیغہ مؤنث، نزدیٖک تریٖن قرابت دٲری ییٚمِس جناب رسول اللہ صلی اللہ علیہ وآلہ وسلمس سۭتۍ چھِ، سۄ چھِ تٔمۍ سٕنٛز دختر جناب فاطمہ زہرا سلام اللہ علیہا۔ توے فرماوان آن حضرت، من احب فاطمة ابنتي فهو في الجنة معي۔ ہے ییٚمۍ ہا میانہِ کورِ جناب فاطمہ سلام اللہ علیہا سُنٛد محبت تھوو، سُہ آسہِ پگاہ مےٚ سۭتۍ جنتس منٛز۔ محبت تھاوُن۔ ومن ابغضها فهو في النار۔ ہے، یُس ہا فاطمہس غضبناک کرِ، تٔمۍ سُنٛد مقام آسہِ نارِ جہنم۔ فاطمہ ناراض کرٕنۍ، فاطمہس غضب دیُن، یہِ چھَنہٕ سہل کتھ کینٛہہ۔ فاطمہس پتہٕ آزار دِنۍ، اذیت دِنۍ، فاطمہ سُنٛد مطالبہٕ ٹھُکراوُن۔ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم فرمان، من ابغضها فهو في النار۔ ہے، ییٚمۍ ہا فاطمہ غضبناک کٔر، سُہ آسہِ نارِ جہنمس منٛز۔ یا سلمان، حب فاطمة ينفع في مائة مواطن۔ اے سلمان، فاطمہ سُنٛد محبت لگی ستن جاین بکار، ستن جاین یی فاطمہ سُنٛد محبت حب بکار۔ ایسر تلك المواطن، یِم مقام، یِم جایہِ کرنے چانہِ خٲطرٕ آسان۔ جناب زہرا سُنٛد محبت، ییٚمہِ ساتہٕ یِمن مقامن پٮ۪ٹھ، یِمن منزلن پٮ۪ٹھ گرفتار آسکھ، مضطر آسکھ، مجبور آسکھ، کمزور آسکھ، امہِ ساتہٕ یی یٲری کرنہٕ جناب زہرا سلام اللہ علیہا سُنٛد محبت۔ یہِ کُس چھِ؟ الموت، ییٚمہِ ساتہٕ مرکھ، ییٚمہِ ساتہٕ ملک الموت قبضِ روح کرِ۔ والقبر، ییٚمہِ ساتہٕ قبرِ منٛز ترٛاونَے۔ انسان سٕنٛدِ باپتھ یِمے سخت تریٖن مراحل چھِ۔ یِمے تِم مراحل چھِ ییٚتٮ۪تھ کانٛہہ مددگار انسانس چھُ۔ نہ ییٚتٮ۪تھ مال یِیَس بکار، نہ اولاد یِیَس بکار۔ مگر حُبِ زہرا چھُس یِوان امہِ ساتہٕ مدد کرنہٕ۔ والقبر، دوٚیِم چھَس قبر، والمیزان، ترٛیٚیِم چھُس میزان، ییٚمہِ ساتہٕ تولنہٕ یِنَس اعمال، والمحشر، ییٚمہِ ساتہٕ محشر کِس مٲدانَس منٛز مؤاخذ گژھِ، جہنم تہٕ جنت تعین آسہِ گژھان أمۍ سٕنٛدِ باپتھ۔ والصراط، ییٚمہِ ساتہٕ صراط پٮ۪ٹھ عبور کرِ۔ والمحاسبۃ، بیٚیہِ ییٚمہِ ساتہٕ محاسبہٕ گژھٮ۪س، ییٚمہِ ساتہٕ حساب کتاب لگٮ۪س۔ فمن رضيت عنه ابنتي فاطمة رضيت عنه۔ ییٚمۍ میٲنۍ کوٗر جناب زہرا رٲضی کٔر، بہٕ چھُس تٔمِس نِش رٲضی۔ ومن رضيت عنه رضي الله عنه، ییٚمِس بہٕ چھُس رٲضی، تٔمِس چھِ خدایہِ سٕنٛز رضایت شٲمِل۔ اندازٕ کٔرِو کہِ فاطمہ ناراض کرٕنۍ، فاطمہ وصیت کرٕنۍ کہِ میٲنِس جنازس منٛز گژھِ نہٕ یُن کانٛہہ۔ فاطمہ وصیت کرٕنۍ کہِ رات ہٕنٛدِس وقتس منٛز گژھِ دفن یِنۍ کرنہٕ۔ فاطمہ وصیت کرٕنۍ وٕچھِو، مقام فاطمہ زہرا سلام اللہ علیہا، مگر پننِس باب سٕنٛدِ رحلت پٮ۪ٹھٕ کیٛاہ آو پیش جناب زہرا سلام اللہ علیہا؟ السلام علیک یا فاطمة الزہرا، السلام علیک یا بنت رسول اللہ۔ فاطمہ چھِ ام الائمہ، امامن ہٕنٛز موج، ام المعادن۔ امام چھِ معدن، معدن چھِ ونان آگرس، کور۔ امام چھُ معدنِ رحمت، رحمت چھِ اتٮ۪تھ جٲری سپدان۔ آگُر چھِ رحمتٕکۍ، آگُر چھِ علمٕکۍ، آگُر چھِ حکمتٕکۍ۔ مگر جناب زہرا چھُ ام المعادن، یِمن معادنن ہٕنٛز موج چھِ جناب زہرا سلام اللہ علیہا۔ فرماوان امام معصوم پانہٕ، یِم مشکل کشا چھِ، ییٚلہِ تِمن کانٛہہ مشکل یِوان اوس، ییٚمہِ ساتہٕ تِم مریض سپدان ٲسۍ، توسل ٲسۍ پننہِ دٮ۪دِ پہلو شکست جناب زہراس کُن کران۔ ؤلِو، ؤلِو، از نِمو پنٕنۍ دِل شہرِ مدینس منٛز، یتھ شہرس منٛز سانہِ پادشاہ بایہِ ہٕنٛز قبر چھےٚ، مگر گُم چھےٚ، پتہ چھنہٕ کتٮ۪تھ چھےٚ، گُم شُدٕ قبر چھےٚ، خبر چھنہٕ کتٮ۪تھ چھےٚ۔ ؤلِو تتھ شہرس منٛز نِمو پنٕنۍ دِل، ییٚتٮ۪تھ سانہِ پادشاہ بایہِ ہٕنٛز قبر گُم شُد چھےٚ۔ ؤلِو تتھ شہرس منٛز نِمو پنٕنۍ دِل، یتھ شہرس منٛز سانہِ پادشاہ بایہِ چپٲژ کھیٚیہِ۔ دِل نِمو تتھ شہرس منٛز، یتھ شہرس منٛز پادشاہ باے غریب گٔے، مظلوم گٔے۔ ییٚمہِ ساتہٕ نار گُنڈس گرس منٛز دٲخل گٔیس، چپٲژ لایس، پہلو پھُٹروہس، صدا ٲس دِوان، یا ابتا، یا رسول اللہ، اہکذا یفعل بحبیبک و ابنتک۔ میانہِ بابا، یا رسول اللہ، وٕچھ کیٛاہ چھُ یِوان چانہِ ٹاٹھہِ کورِ سۭتۍ کرنہٕ۔ یِہوٚے چھا موٚزوٗرۍ رسالتٕچ؟ یِہوٚے چھا اجر رسالتُک؟ پننہِ ٲخری وقتس منٛز جناب علی مرتضیٰ علیہ السلام ییٚمہِ ساتہٕ مریضی ہٕنٛدِس حالتس منٛز جناب زہرا شاندس پٮ۪ٹھ تشریف تھوو، الوداعی ملاقات اوس، ٲخری ملاقات اوس۔ جناب علی مرتضیٰ ہس کرن کینٛہہ وصیت، دوٚپنس، اے امیر المومنین، مےٚ کٔرزِ راتھ کیُتھ دیٖزِ مےٚ غسل، میون غسل دیٖزِ زیرِ لباس دیٖزِ انجام، راتھ کیُتھ کٔرزٮ۪م دفن، راتھ کیُتھُے کٔرزٮ۪م دفن، کٲنٛسہِ دیٖزِ نہٕ میٲنِس جنازس منٛز شرکت کرنہٕ۔ امہِ پتہٕ چھس جناب زہرا سلام اللہ علیہا ونان، ژٕ چھُکھ مےٚ نِش رٲضی؟ کیازِ کہِ ضروٗری چھُ کہِ مرد گژھِ پننہِ زوجہ نِش رٲضی آسُن، زنان گژھِ ییٚمہِ دُنیا منٛزٕ بارضایتِ شوہر نیرُن، یعنی شوہر سٕنٛز رضایت گژھِ زنانہِ آسٕنۍ، ادٕ گژھِ ییٚمہِ دُنیا منٛزٕ نیرٕنۍ۔ علی مرتضیٰ چھُس جواب ونان، ہے فاطمہ، ژٕ کیٛاہ سوال چھکھ یہِ مےٚ کران؟ ژٕ کُس سوال چھکھ یہِ مےٚ کران؟ ژےٚ کۄس زندگی کٔرٕتھ مےٚ سۭتۍ؟ ژےٚ کۄس زندگی کٔرٕتھ مےٚ سۭتۍ؟ ژٕ اتھ نوجوٲنی منٛز مےٚ تنہا ترٲیِتھ چھکھ نیران۔ ما لا عصت لأمری، زانٛہہ میٲنِس امرس، میٲنِس وننس کٔرٕتھ نہٕ مخالفت، بلکہ اے زہرا، وننُک مطلب چھُ علی مرتضیٰ علیہ السلام اوس، اے زہرا، ژٕ کیٛاہ چھکھ ونان؟ ژےٚ پنٕنۍ ہستی مےٚ پٮ۪ٹھ نچھاور کٔرٕتھ، پنٕنۍ ہستی مےٚ پٮ۪ٹھ نچھاور کٔرٕتھ، پنٕنۍ ہستی میانٮ۪ن پاین تل ترٲوٕتھ، مےٚ دفاع کرنہٕ باپتھ گرٕ گرٕ پھیٖرٕتھ، یاد دِنہٕ باپتھ گٔیَکھ۔ کیٛاہ کریو بٔڈِ بابن اعلان؟ اے زہرا، مےٚ دفاع کرنہٕ باپتھ ژٕ دروازس بُتھِ روٗزُکھ۔ آے تمہِ دروازٕ کہِ تمہِ لگد مالہٕ سۭتۍ، تمہِ لتہِ سۭتۍ شکست پہلو گوٚو جناب زہراہس۔ جناب محسن گوٚو شکمس منٛز شہیٖد۔ زہرا، ژٕ چھکھ رضایت، رضایت مےٚ منٛگان۔ جناب زہرا چھس ونان، اے علی، ییٚمہِ ساتہٕ مےٚ خاکس حوالہٕ کرکھ، میانہِ قبرِ منٛز مےٚ ترٛاوکھ، جلدی نیٖرزٮ۪ن، جلدی نیٖرزٮ۪ن، بلکہِ میانہِ قبرِ پٮ۪ٹھ دیٖزِ تحمل، تحمل دیٖزِ، قرآن پٔرزِ میانہِ قبرِ پٮ۪ٹھ۔ علی، علی، میانہِ قبرِ پٮ۪ٹھ ؤتھزِ، اوٚش ترٛٲوزِ میانہِ قبرِ پٮ۪ٹھ۔ علی، علی، میانہِ پتہٕ میانٮ۪ن یتیٖمن ہُنٛد تھٲوزِ خیال۔ آے وٕچھو، آے وٕچھو جناب زہرا سٕنٛز یہِ مظلومیت۔ یاد کرو، یاد کرو روزِ عاشورہ، ییٚتٮ۪تھ اکہِ لٹہِ بیٚیہِ گٔے جمع آلِ عبا، ییٚتٮ۪تھ خامس آلِ عبا سید شہداء امام حسین علیہ السلام تیرن تہٕ نیزن منٛز تٔمۍ سُنٛد بدنِ مبارک چھُ۔ ییٚمہِ ساتہٕ آے آلِ عبا، اَمہِ ساتہٕ وٕچھُکھ حسین علیہ السلام، أمۍ سُنٛد بدن وٕچھُکھ تیرن تہٕ کانن منٛز گوٚمُت گرفتار۔ ودان حسین میانیو، چانہِ امار جنت منٛز درٛایہِ۔ خبر جناب زینبن کِتھ پٲٹھۍ ووٚد یہِ جُدا جُدا آسُکھ بیٖب زٲے۔ تۄہہِ کوٚروٕ جفا نفا۔ چالو کوٚرُن، دوٚپنَس بیکس بیٚنہِ لٔجی میٛانہِ۔